بیان کوٚر رسول اللہ، فرموو صحابہ، تۄہہِ چھِ جناب وَسان زینہِ ییٚتی، مےٚ چھُ وۄنۍ کمٕے کلام کرُن، مےٚ مۄکلو۔ فرموو صحابہ، مےٚ دیُت اللہ تعالیٰ ہن اختیار، آپشن۔ کیٛاہ؟ ربن فرموو مےٚ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو قبوٗل، تُہۍ کٔرِو نٮ۪صٕف اُمت ترٛاوُن تُہُنٛد جہنمس، نٮ۪صٕف جنتس۔ نٮ۪صٕف کوٚت ترٛاوُن؟ نٮ۪صٕف کوٚت ترٛاوُن؟ نبی صٲب فرموو، یہِ کوٚر نہٕ مےٚ قبوٗل کینٛہہ۔ کیٛازِ حظ؟ فرموو، ییٚلہِ نٮ۪صٕف جہنمس گژھِ، مےٚ کیٛاہ فٲیدٕ؟ ربن دیُتُس بیٛاکھ آپشن، تیٚلہِ کر حظ یہِ قبوٗل؟ کیٛاہ؟ وَلہٕ حظ قیامتس منٛز کر ژٕ سُفٲرِش، تٔتی وٕچھو کُس کُس ترٛاوٕ۔ نبی صٲبن مےٚ کوٚر یہِ اختیار۔ کیٛازِ حظ؟ فرمووُکھ، بہٕ ترٛاوٕ نہٕ کانٛہہ جہنمس کُن گۄناہ گار۔ اکھ اکھ کرن کٔڑِتھ۔ کۭتۍ حظ کٔڑۍ؟ پتہٕ فرمووُکھ حدیث پاکس منٛز، إني لأرجو أن يشفع يوم القيامة عدد ما على الأرض من شجرة ومطرة۔ فرمووُکھ، تیٖتہن لُکن گۄناہ گارن کر شفاعت، جتنے کائنات میں درخت ہے، جتنے کائنات میں پتھر ہے، اتنی امت کی شفاعت کروں گا۔ بلاے لگو رسول کریمس۔ اللہ اکبر۔ أکِس حدیث پاکس منٛز فرموو، تمام نبیَن ہٕنٛدۍ ممبر تِم سۄنہٕ سٕنٛدۍ۔ فرموو، تمام نبی ہٕنٛدۍ ممبرن پٮ۪ٹھ أسۍ بیٚہمو نہٕ کینٛہہ، کیٛازِ حظ؟ فرموو، اگر تٔمۍ بہٕ تُلِتھ نوٗس جنتس کُن، اُمت تہِ تٔتی۔ درد ٲس، کیٛاہ ٲس؟ جوانو، اَسہِ ما پرٛزنوو پنُن نبی؟ ہیا جگر گوشا، تٔمۍ ہا ووت۔ أسۍ کیٛاہ پرٛزناوہون؟ سُہ پرٛزنوو کٔنیو، سُہ پرٛزنوو کُلیو، سُہ پرٛزنوو پاگل جانورو۔ تُل صحیح مسلم کتاب وغیرہ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، صحابہ، مےٚ چھُ وٕنکیٚس تہِ تِم کَنہِ وَنہِ۔ فرموو، بہٕ اوسُس گلی کِنۍ نیران، کَنہِ آسہٕ تھوٚد ؤتھِتھ سلام کران، السلام علیک یا رسول اللہ۔ بہٕ چھُس دَپان، مُبارک تۄہہِ کَنٮ۪ن، تۄہہِ پرٛزنووُ نبی، اَسہِ پرٛزنوو نہٕ اِنسان ٲسِتھ تہِ کینٛہہ۔ فرموو، صحابہ، مےٚ چھِ تِم کُلۍ وٕنکیٚس تہِ وَنہِ۔ بہٕ اوسُس تَپٲرۍ نیران، تِم کُلۍ ٲسۍ مےٚ جُکِتھ سلام کران، السلام علیک یا رسول اللہ۔ ہیا پاگل اوٗنٹ آو، ییٚلہِ سٲری ژٔلۍ، پتہٕ آو نبیَس نِش سجدٕ ترٛووُن پایہِ نازنیٖنہٕ۔ بہٕ چھُس دَپان، پاگل جانور نے ہمارے نبی کو پہچانا۔ ژےٚ مےٚ کوٚر دغا۔ ہم بے نمازی ہے، عشق نبی کا دعویٰ ہے۔ ہم شرابی ہے، عشق نبی کا دعویٰ ہے۔ ہم بدکار ہے، عشق نبی کا دعویٰ ہے۔ تٔمِس نبیَس مےٚ کیٛاہ بلاے، تٔمۍ کیٛاہ تھوٚو پرٕ سۭتۍ؟ ہیا نبی کریم، زور صلی اللہ۔ ہیا بلاے لگوس، اہل عیال ہٮ۪تھ لگوس، ؤنِتھ لگوس۔ تٔمۍ تھوٚو پرٕ اَسہِ کینٛہہ، أسۍ لگہوس بلاے۔ أسۍ دَپوس، رۄبا، اَسہِ ہاو تہٕ ژھاے تِہِنٛز خوابس۔ بلاے لگہوس تَتھ ژھایہِ۔ اگر نہٕ ییٚتہِ ہایَکھ، تَتہِ چھِ أسۍ دیٖدار۔ بلاے لگہوس تَتھ چہرس۔ بلاے لگہوس تِمن زُلفن، تِمو کٲفرو لایَس کنہِ۔ بلاے لگہوس تَتھ خوٗنہِ مُبارکس، تِمن دندانہِ مُبارکن، تِمن زُلفن۔ أسۍ لٔگۍ سا بلاے۔ سون اہل عیال لوٚگ سا بلاے۔ أسۍ لٔگِس ؤنِتھ۔ تٔمۍ تھوٚو پرٕ اَسہِ کینٛہہ۔ تٔمۍ کوٗتاہ محبت دیُت۔ راتس اوس وَدٕ وَدٕ کران۔ مےٚ دوٚپ، ہے، قرآنس، تٔمِس اوس نہ ختم، اوس دِلس اوس وَدان۔ قرآن وَنان، "لِیَغْفِرَ لَکَ اللَّهُ مَا تَقَدَّمَ مِنْ ذَنْبِکَ۔" نادانا، تٔمِس اوس پٔتِم بٕتھِم معاف سورُے۔ مےٚ دوٚپُس، وَدان کیٛازِ اوس؟ دَپان، اُمت ٲس نہ پَتہٕ۔ ییٚلہِ مےٚ کِتاب تُج، تَتہِ میلے مےٚ آواز اَکھ۔ 1450 ؤری برونٛٹھ اوس نبی آسان منٛگان، "اللهم اغفر لأمتي، اللهم اغفر لأمتي، اللهم اغفر لأمتي۔" پَتہٕ اوسُس دۄہَس آسان یِمَن چشمٲنہِ مُبارکَن وۄزجل کھوٚتمُت۔ پایہِ نازنیٖنَس وَرُم۔ صاحب صٲبو کَرے عرض، ہتا ژٕ کیٛازِ چھُکھ وَدان؟ اُمت چھَم نہ پَتھ کُن۔ شرابن خٲطرٕ ووٚدُکھ، بے نمازن خٲطرٕ ووٚدُکھ، اَسہِ کوٚرُس دغا۔ میانہِ جگر گوشا، اَسہِ ما چھُ سُہ طاقت؟ أسۍ ما چھِ تَتھ کمالس؟ أسۍ تُلہٕ ہا پردٕ تھوٚد، بہٕ ہاوٕ ہا تۄہہِ۔ روضہ رسولس منٛز چھُ آز تہِ نبی طرفن، ییٚمہِ ساتہٕ اُمتٕکۍ جوان شراب چیٚنہِ یِمن دٔریاوَن بیٚہوان، کیمپنگ کرنہِ گژھان، پتہٕ چٮ۪وان جنگلن منٛز شراب۔ میانہِ جگرا، ییٚمہِ ساتہٕ ژٕ غٲر محرم کورٮ۪ن چھُکھ اَتھس منٛز اَتھٕ ترٲوِتھ آسان، واللہ العظیم، وہ تڑپ رہا ہے روضے میں۔ ییٚمہِ ساتہٕ ژٕ صُبحس 10 بجہِ چھُکھ نِندرِ وۄتھان، وہ تڑپ رہا ہے۔ ییٚمہِ ساتہٕ ژٕ میوٗزک چھُکھ بجاوان، وہ تڑپ رہا ہے۔ اَسہِ چھُ مرُن جوانو، تٔمِس چھُ جواب دیُن۔ اَسہِ کُس چھُ تَس ورٲے؟ اَسہِ چھُ بوٚڑ اُمید، اَسہِ کَرِ سُہ دامنَس سۭتۍ گنٛڈ انشاءاللہ۔ اَسہِ نِیہِ سُہ جنتَس انشاءاللہ۔ مگر جوانو، یِم چشمہٕ تھاوَکھ أزکہِ پٮ۪ٹھَے بچٲوِتھ۔ غٲر محرم کوٗر پیٚیہِ بٕتھِ، دَپُکھ، "او میٛانیو چشمو، کنٹرول کٔرِو، کنٹرول کٔرِو، تۄہہِ چھُو کَرُن دیٖدارِ مصطفیٰ۔" یِمَن چشمَن کٔرِو راج، یِمو سۭتۍ وٕچھو نبی۔ أسۍ وٕچھو یِمو سۭتۍ حضرت حسین، یُس کربلاہَس منٛز داخل اوس۔ ہم دیکھیں گے ان ہونٹوں کو۔ أسۍ وٕچھو سُہ چہرہ یَتھ ٹُکڑٕ آو کرنہٕ، یَتھ کربلا کِس میدانَس منٛز سرِ مُبارک جُدا آو کرنہٕ۔ أسۍ گژھو حضرت حسینَس نِش، أسۍ دَپوس، أسۍ لٔگی بلاے، أسۍ لٔگی بلاے چٲنِس سجدٕ ترٛاونَس۔ میانیو جگرو، یِم ٲسۍ نالَس سۭتۍ حضرت حسین تھاو، یِم ٲسۍ نالَس سۭتۍ صدیق اکبر تھاو۔ آج ہی وفا کر جاؤ، اللہ سے وفا کر جاؤ، نبی سے وفا کر جاؤ، حسینی بن جاؤ۔ نمازی حسینی بنو، شراب کو چھوڑ دو، غیر محرموں سے تعلقات چھوڑ دو، بدکاریاں چھوڑ دو۔ نبی چھُ تڑپان، وہ قوم کبھی فتح نہیں ہو سکتی جو نبی سے دغا کر جائے۔ جوانو، کھوٗژِو تہٕ دۄہس، the day of judgment، مالک یوم الدین، جس دن اللہ اگلی پچھلی برابر کر دے گا۔ ڈرو اس دن سے۔ اَسہِ چھُ بوٚڑ عٲش، اَسہِ رٔٹۍ نبی نالہٕ مٔتھۍ۔ جوانو، ایسا کردار بناؤ، ایسی جوانیت بناؤ، نبی روزِ باہ مبارک کھوٗلِتھ پتہٕ دَپہِ، جوانو، میانہِ گوٚبرا، وَل نالہٕ مٔتھۍ کرے بہٕ نبی۔ پتہٕ ییٚلہِ نبی یَس شانو کِنۍ دستہِ مبارک ترٛایہِ، اللہ اکبر، پتہٕ ییٚلہِ أسۍ نبی پانس سۭتۍ نالہٕ مٔتھۍ رٔٹۍ، ہماری دنیا بس گئی، أسۍ گٔے کامیاب۔ بہٕ چھُس دَپان، أسۍ کَتہِ وَنو سیوٚدُے بوسہٕ، أسۍ دِمہٕ ہاو تَتھ دَہنہِ مُبارکَس بوسہٕ، أسۍ دِمہٕ ہاو تِمَن دستہِ مُبارکَن بوسہٕ۔ شوق چھُوا؟ مےٚ تہِ أسۍ دِمہٕ ہاو بوسہٕ۔ تِمَن زُلفَن، تِمَن لاگہٕ ہا اَتھٕ اَکہِ لَٹہِ، پَتہٕ دِمہٕ ہاس بوسہٕ۔ بس أسۍ لٔگۍ بَلاے۔ تِمَن پایہِ نازنیٖنَن، نبی صٲب ترٛاوِ ہا جنتَس منٛز پایہِ نازنیٖن، أسۍ وۄتھٕ ہا دِمہٕ ہاس تِمَن تھل پٔتِل تَلہٕ کَنۍ بوسہٕ۔ أسۍ دَپہٕ ہاس أسۍ لٔگی بَلاے۔ مگر وہ کرنے کے لیے جنت میں جانا ہے جوانو، شراب کو چھوڑیں گے انشاءاللہ، بے نمازی سے توبہ کریں گے انشاءاللہ، غیر محرم کے ساتھ تعلقات کاٹیں گے انشاءاللہ، بینڈ باجا بند کریں گے انشاءاللہ، اور ہم نبی کے غلام ہیں، محمدی بن کے جیئیں گے۔ ہم محمدی ہیں، ہم حسینی ہیں، ہم صدیقی ہیں، ہم فاروقی ہیں، ہم عثمانی ہیں، ہم حیدری ہیں، ہم حسینی ہیں، ہم مولا کے غلام ہیں، ہم انقلاب لائیں گے انشاءاللہ۔ توبہٕ کروا؟ تلہ اتھٕ تُل تھوٚد۔ اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ أسۍ چھِ گواہی دِوان، اللہ تعالیٰ چھُ سون معبود برحق حضرت محمد صلی اللہ علیہ وسلم، اللہ تعالیٰ سٕنٛدۍ بندٕ، آخری رسول۔ أسۍ چھِ توبہٕ کران شرکس، کفرس، بدعتن، غلط تعلقاتن، بے نمازی، قرآن نہ پرنس۔ یا اللہ، سون توبہٕ تھاو قبول۔ نبی صٲب فرموو، الانبیاء، انبیاء کرن سفٲرِش، ثم العلماء، علماء کرن سفٲرِش، ثم الشہداء، شہداء کیٛاہ کرن؟ اللہ تعالیٰ دِیِن صحیح فہم، صحیح سمجھ عمل کرُن توفیق۔ مختصر کرو دعا۔ بزرگ۔ لا الہ الا اللہ۔ الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وصحبه أجمعين۔ رحمان خداے، رحم کر اسہِ پٮ۪ٹھ، سانٮ۪ن گۄناہن مغفرت، یِمن جوانن ہدایت۔ یا اللہ، یِہُنٛد توبہٕ تھاو قبول، یِمن بزرگن تھاو توبہٕ قبول۔ ییٚتہِ پتہٕ کٔرۍ زِ نہٕ گمراہ، یا اللہ، گمراہی نِش نجات، بدکٲری نِش نجات، شراب نِش نجات، یا اللہ، قرآن پابندی نِش نجات۔ اسہِ کر ہدایت، یا اللہ، أسۍ چھِ ہدایتٕکۍ محتاج۔ اسہِ کُس چھُ ژےٚ ورٲے؟ أسۍ تہِ چھِ پنٕنۍ محتاج۔ اسہِ کُس چھُ ژےٚ ورٲے؟ اگر ژےٚ تہِ دَکہٕ دیُتُتھ، أسۍ کوٚت گژھو؟ ربا چھُ ژٕ خدا، ییٚلہِ زانٛہہ دَکہٕ دِکھ۔ وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ سٲیِلَس پَزِ نہٕ دَکہٕ دیُن۔ أسۍ چھِ گۄناہ گار، مگر چٲنِس محبوب سُنٛد اُمت چھُ۔ یا اللہ، ایکسیڈنٹ نِش نجات، گٲڑۍ لاگنہٕ نِش نجات، بٮ۪مار نِش بٮ۪مار، ہسپتالن منٛز چھُ گژھان، تَتہِ چھُ دہشت گژھان، رۄبا، تَتہِ چھُ وحشت گژھان۔ رۄبا، اَڑٮ۪ن چھُ ننٛگَے کُنہِ، اَڑٮ۪ن چھُ کَلَے کُنہِ، اَڑٮ۪ن چھُ بُتھُے کُنہِ۔ رۄبا، کٕم کٕم عذاب چھُ گوٚمُت اُمتَس، پَنٕنۍ خۄدا۔ رحم کر رۄبا، رحم کر رۄبا۔ اَسہِ کر رۄبا بے عزتی نِش نجات، ذلیل گژھنہٕ نِش نجات، رسوٲیی نِش نجات۔ عزت کر عطا، کورِ ماجٮ۪ن عزت، گوٚبُر ماجٮ۪ن عزت۔ رۄبا، یِم ذلیل کر یِم کر۔ سٲنۍ گۄناہ معٲفی۔ اَسہِ کر ہدایت، بٮ۪مار نِش بٮ۪مار۔ کر مغفرت۔ ماجہِ مغفرت۔ یا اللہ، سانہِ ماجہِ مغفرت۔ یُس مول موج یُس تِمن مغفرت۔ یا اللہ، یِمن زِندٕ تِہُنٛد سایہِ پوشناو۔ ستن دستن پیٖرن دٲدٮ۪ن گُزرٮ۪ن تِمن مغفرت۔ پتھر پیٚمتٮ۪ن دستگیری، کورِ ماجٮ۪ن پردٕ پوشی۔ یا اللہ، تِم صالح اولاد، بے جوڑ، صالح جوڑ۔ یۄس یہِ حاجت چھُ کران، یا اللہ، أڑۍ ہیٚکن نہٕ زیٚوِ پٮ۪ٹھ أنتھٕے پنٕنۍ حاجت۔ اللہ، ژٕ چھُکھ دِلن ہُنٛد مٲلِک، یۄس یہِ حاجت چھُ کران۔ نیک تمنا آرزو کر پوٗرٕ۔ بے روزگار رُت روزگار، جوان اکثر بے روزگار، رُت روزگار کَرُکھ عطا، حلال روزگار کَرُکھ عطا۔ یا اللہ، یِم بچہِ ییٚتہِ پران دوٗرِ دوٗرِ پٮ۪ٹھ، یِم بچہِ بچہِ پران، تِم کَرُکھ کامیاب، کامیٲبی کَرُکھ عطا، کامیٲبی کَرُکھ عطا۔ رحمان خداے، یِم چھِ وُنہِ عمر کران پانس، قہرا چھُ گژھان، وۄنۍ دِ کامیٲبی، کامرٲنی کَرُکھ عطا، رحمتِ باران، رحمان خداے رحمتِ باران، سانٮ۪ن گۄناہن رحمتِ غفران۔ یا اللہ، رحمتٕچ وارِش، رحمتٕچ بارش، فصلس رٲچھ، کاربارس برکت، صحتس رٲچھ، ایمانس یٲری، یِمن بزرگن پٮ۪ٹھ رحمتٕچ نظر، یِمن جوانن پٮ۪ٹھ رحمتٕچ نظر، یِم کرُکھ با ہدایت یا اللہ، یِم کرُکھ با نماز یا اللہ، با قرآن یا اللہ، با اسلام یا اللہ، ہدایتٕچ نظرہ، رحمتٕچ نظرہ، دستگیری ہٕنٛز نظرہ، رحمان خدا، یِمن کیُتھ گژھِ رحم کر یا اللہ، رحم کر، رحم کر، جادوگری نِش نجات، صحت نِش نجات۔ شیطان چھُ یا اللہ شرن رٔٹۍ، نفسن رٔٹۍ، یا اللہ تاوُن پیوٚو یہِ پانس، یا اللہ رحم کر، یا اللہ ییٚلہِ زِ أسۍ دوٗر گژھو دیٖن نِش، اَسہِ چھُ اَمہِ بحث پٮ۪ٹھٕے، اَسہِ چھُنہٕ کِہیٖنۍ ضروٗرت، مگر دیٖن نِش کیٛازِ چھُنہٕ دوٗر کینٛہہ؟ یَتھ دۄہَن کرن لُکھ سلام، یَتھ قمیٖض یَزارس کرن سلام، اَسہِ چھُ أتھۍ پٮ۪ٹھ رۄبا، ییٚلہِ گُمراہ گژھو أسۍ، ییٚلہِ گُمراہ گژھو، رۄبا اَسہِ تھاو اِسلامس پٮ۪ٹھ۔ آز چھُ أڑۍ بنان ایتھیسٹ، أڑۍ کرن خۄدایس اِنکار، أڑۍ کرن نبیَس اِنکار۔ یا اللہ، اَسہِ تھاو ہدایتس پٮ۪ٹھ۔ سٲنۍ اولاد ہدایتس پٮ۪ٹھ۔ سٲنۍ اولاد کرُکھ ایمان سۭتۍ سیر، اعمالو سۭتۍ سیر، رزقہٕ سۭتۍ سیر تہٕ نیر۔ یتھ مجلس رحمتٕچ نظر۔ یِم سٲری دعا کر قبول، بس خیر رسول۔ آمین۔ صلی اللہ۔